مسلمان تہِ بنیو بے نمٲز، مسلمان بنیو بے زکات، مسلمان بنیو دُہلہِ کھاو، مسلمان بنیو سوٗد کھار، مسلمان بنیو مٲلِس ماجہِ ہُنٛد نافرمان، مول موج تہِ، سُہ تہِ قصوٗروار، سُہ تہِ چھُنہٕ سۄ تربیت پننٮ۪ن اولادن دِوان کینٛہہ۔ از کیٛاہ گِلہٕ شِکوٕ کرِ مول موج؟ ہاں؟ یہِ کیٛاہ ونہِ، مےٚ حض درٛاو اولاد نافلک۔ اولاد سُنٛد نافلک آسنُک گۄڈٕنیُک یُس ذمہٕ دار، سُہ ہسا چھُ مول موج۔ مروا اولادکم بالصلاۃ وهم ابناء سبع سنین۔ ابو داؤد کہِ حوالہٕ بیان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، پننٮ۪ن اولادن دِیِو تربیت، یُتھُے تِم 7 وُہٕرۍ واتن، تِم ہیٚچھنٲیِوکھ نماز، تِم ہیٚچھنٲیِوکھ وضوٗ کرُن، تِم ہیٚچھنٲیِوکھ غسل کرُن۔ کوٗر چھے برونٛہہ کنہِ، یہِ چھے شیٖر خار بچی، أمِس چھُکھ اکہِ طرفہٕ لیز تہٕ کُرکُرے دِوان دِس، مگر بیٚیہِ طرفہٕ چھُ یہِ ہاوُن، گوٚبریا، لیز تہِ دِمے بہٕ، بہٕ حض دِمے 20 رۄپین ہُنٛد، 30 رۄپین ہُنٛد، مگر کوٗرِ لۄکٹہِ جِگرا، وَلہٕ بہٕ ہاوے غسل کِتھ کٲٹھۍ ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِس ییٚلہِ نہٕ معٲفی گژھٮ۪م دِنۍ، مٲلِس ییٚلہِ نہٕ 60 وُہرِس تہِ توٚگ پانس وضوٗ تہٕ غسل کرُن، تربیت کیٛاہ میلہِ؟ اولاد کتہِ میلہِ؟ سیرت اپناوٕنۍ گٔے یِہوٚے، ربیع الاول مانُن گوٚو یِہوٚے۔ یہِ چھُنہٕ وَن ڈے چوٗنہٕ چھکنہٕ سۭتۍ کینٛہہ، تیٚلہِ چھُ، یہِ چھُنہٕ وَن ڈے ہٕے یوت کینٛہہ، یہِ چھُنہٕ T20 یوت کینٛہہ، تیٚلہِ چھُ تھرٛوٗ آوُٹ لایف۔ بہار ہو کہ خزاں، لا الہ الا اللہ۔ مسلمانس ونٛدٕ رٮ۪تہٕ کول ہِشی کتھا۔ مسلمانس مسجد منٛز تہِ کھوژُن رۄبِ کائناتس، مسلمانس دُکانس پٮ۪ٹھ تہِ کھوژُن رۄبِ کائنات۔ کھوژُن حض رۄبِ کائناتس أنٛدرٕ کنہِ تہِ تہٕ نٮ۪برٕ کنہِ تہِ۔ میانہِ ماجہِ اگر فکرِ ترِ، یہِ تھاوِ نہٕ اکھ نظر کورِ کُنتھ تہٕ بیاکھ نظر تھاوِ نۄشہِ کُنتھ۔ اگر نۄشہِ فکرِ ترِ، یہِ کھوژُن کیٛاہ گوٚو رۄبِ کائناتس، یہِ کرِ برابر قدر، یِتھ کٲٹھۍ یہِ 18 ایئرس تانٮ۪تھ، 18 تہٕ 20 ؤرین تامتھ ماجہِ کُنتھ شفقتٕچ نظر چھِ تھاوان۔ ییٚلہِ یہِ وٲرِو گرس منٛز وٲژ، تمہِ ساتہٕ تہِ احترام آسہِ ہش ماجہِ کران۔ چھُما کوے غمٕے، کیٛاہ جواب دِمے در روزِ محشرے؟ کیٛازِ چھم مےٚ کٔرمٕژ پرٛٮ۪تھ ساتہٕ قرآنس دگٲیی؟ خشیت اللہ فی السر والعلانیہ۔ کھوٗژزیو رب العالمینس، مسجد منٛز ٲسِو یا نٮ۪برٕ کنہِ ٲسِو۔ دُکاندار اگر رب العالمینس کھوژن وول آسہِ، چور پھرٛور ییٖتن خریٖدار، یہِ دی نہٕ أمِس اوریجنل بدلہٕ ڈُپلِکیٹ چیٖز کینٛہہ تہِ۔ اگر ڈاکٹرس فکرِ ترِ یہِ کھوژُن کیٛاہ گوٚو، سُہ لاگہِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ ٹیسٹن پٮ۪ٹھ ٹیسٹ کرٕنۍ کینٛہہ تہِ۔ ایز ٹیچر، ایز پروفیسرس ییٚلہِ یہِ فکرِ ترِ، مولویس ییٚلہِ یہِ فکرِ ترِ، مولوی خود غرضی ہُنٛد چندٕ برِ نہٕ کینٛہہ تہِ۔ مولویس تہِ آسہِ ذہنس منٛز، پگاہ چھُم یِمن کارِ کرتوٗتن حساب دیُن در دربارِ حضرتِ اللہ جل شانہ جل ذکرہ۔ آمین یا رب العالمین۔ شُکر یا رب، اسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ شُکر یا رب، اسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون۔ گوٚو منور سانٮ۪ن دِلن ایمان چون پٲدٕ کٔرِتھ جِن تہٕ اِنسان عرش و فرشی۔ کُن فیکونس تتھ گواہ قرآن چون۔ أسۍ چھِ آمٕتۍ سٲیِل بٔنِتھ از با اُمید۔ رۄبا سرمایہِ ژھاران ژےٚ نِشن غفران چون۔ سرمایہِ ژھاران ژےٚ نِشن غفران چون۔ شُکر یا رۄب، اسہِ پٮ۪ٹھ چھُ بوٚڑ احسان چون۔ الحمدللہ، بے شک سٲری تعریف، حمد تہٕ ثنا رۄبِ کائناتس حق، ییٚمہِ رۄبِ کائناتن أسۍ سٲری پٲدٕ کٔرۍ، ییٚمِس رۄبِ کریٖمس کُن اسہِ سارنٕے پننہِ پننہِ وارِ پٮ۪ٹھ واپس گژھُن چھُ۔ آیا رٕتۍ کار کرو یتھ دُنیاہٕچ زندگی اندر، یِمن 60، 80 ؤرین اندر، یوٚدوَے پنٕنۍ زندگی ماتحت تھاوو قرآن تہٕ حدیثس، تیٚلہِ چھُ رُتُے انجام، رٕتہِ انجامٕچ اُمید تھاوٕنۍ۔ پگاہ رٕتیو انعاماتو سۭتۍ نوازِ حضرت اللہ جل شانہ جل ذکرہ۔ تہٕ یوٚدوَے ییٚتہِ خۄدا نخواستہٕ بُرٕ کامہِ کرو، یوٚدوَے ییٚتہِ کنڈول دِمو قرآن تہٕ حدیثس، تیٚلہِ چھَنہٕ اَتھ زٕ رایہِ تھاونہِ کینٛہہ۔ ییٚلہِ اختتام تہِ سپدِ بُرٕ کامنٕے پٮ۪ٹھ، تیٚلہِ چھُ تِمن لوٗکن ہٕنٛدِ خٲطرٕ بُرٕ انجام، بُرٕ ٹھِکان۔ ابتداہس اندرٕے کرو رۄبِ کریٖمس زارٕ پار، پروردگار بچٲیِن اسہِ تمہِ بُرٕ انجام نِش، بُرٕ ٹھِکان نِش، بُرٕ صحبت نِش۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ لچھِ بوٚد کرور بوٚد درود و سلام بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ، بلکہ زبٲنی یوت وننُے یوت نہٕ کینٛہہ، یہِ گژھِ عام دۄہن تہِ آسُن اسہِ وِردِ زبان، تہٕ خصوٗصاً ییٚمہِ ساتہٕ وۄنۍ برٛٮ۪سوارِ ہُنٛد دۄہ اختتامس ووت، شامہٕ پٮ۪ٹھے گژھِ اسہِ فِکر لگٕنۍ، وۄنۍ ہسا ترٛوو پرتو جمعہن اُمتِ مسلمس پٮ۪ٹھ میٲنۍ زبان گٔژھ زیادَے تر آسٕنۍ۔ درودٕکۍ الفاظ، درود سۭتۍ گٔژھ میٲنۍ زبان تر آسٕنۍ۔ أسۍ گٔژھۍ شامہٕ پٮ۪ٹھے زیادَے اہتمام کرٕنۍ، اگرچہِ باقٕے دۄہن تہِ چھُ اسہِ اہتمام کرُن، مگر یتھ دۄہس پٮ۪ٹھ گژھِ اسہِ زیادَے اہتمام کرٕنۍ۔ میٲنۍ زبان گٔژھ تر آسٕنۍ وتہِ وتہِ تہِ، پکان پکان تہِ۔ بہٕ ہسا گوٚژھُس یہِ درودِ ابراہیم بار بار پرن وول آسُن، بار بار درودٕچ ڈٲلۍ سوزن وول آسُن بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ درود چھُ عبادت، درود چھُ دعا، درود چھُ سانٮ۪ن درجاتن بلندی کران۔ امہِ برکت حضرت اللہ جل شانہ جل ذکرہ۔ مگر یہِ گژھِ پتہٕ یژھ تہٕ پژھ آسٕنۍ، بیٚیہِ عملہِ وول آسُن۔ درودٕکۍ الفاظ تہِ تِم آیہِ نہٕ ژےٚ تہٕ مےٚ پٮ۪ٹھ تھاونہٕ کینٛہہ۔ از ونہِ ہن مولوی صٲب، بہٕ دِمہٕ ہا اکھ راے، بیٛاکھ دی ہے بیٛاکھ راے۔ یہِ مسلہٕ تہِ کوٚر حل قرآن تہٕ حدیثن۔ ییٚلہِ کعب بن عجرہ رضی اللہ تعالیٰ عنہ آو در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم، یِہوٚے لوٚگ عرض کرنہِ، تلہٕ حض مےٚ ہٲیتو درودٕکۍ الفاظ مبارک، تاکہ بہٕ حض آسہٕ ہا پنٕنۍ زبان تر تھاوان، بہٕ حض آسہٕ ہا برابر درودٕچ ڈٲلۍ سوزان۔ اتے ہیٚچھناوان أمِس تہِ کائناتُک سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یارا، یِمے الفاظ ٲسۍ زِ پننہِ زبٲنہِ پٮ۪ٹھ انان۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. یِہوٚے تعلیٖم آیہِ دِنہٕ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن۔ یِہوٚے درود پٔرِتھ وٲتۍ تِم یتھ متعلق حنفیس تہِ اعتقاد تھاوُن، اہل حدیثس تہِ اعتقاد تھاوُن، جماعت اسلامی وٲلِس تہِ اعتقاد تھاوُن، دیوبندی وٲلِس تہِ اعتقاد تھاوُن۔ یِمے درودٕکۍ الفاظ ییٚلہِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینو پننہِ وِردِ زبان أنۍ، یِہوٚے درود پٔرِتھ جنتس اژِ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے درود ییٚلہِ پوٚر عمر فاروق رضی اللہ تعالیٰ عنہن، جنتس دروازٕ مُژراین عمر فاروق رضی اللہ تعالیٰ عنہ۔ یِہوٚے درود پٔرِتھ ییٚلہِ کم و بیش 125 لچھ صحابی ٲسۍ برونٛہہ کنہِ ٲخری حجس پٮ۪ٹھ حضرت رسول کریمس صلی اللہ علیہ وسلمن، تِمن تہِ آیہِ یِہوٚے تعلیٖم دِنہٕ، یِہوٚے تعلیٖم رٹٕنۍ أزکِس مُسلمانس تہِ۔ تۄہہِ تہٕ مےٚ تہِ یِہوٚے تعلیٖم اپناوٕنۍ، یِہوٚے تعلیٖم رٹٕنۍ۔ تیٚلہِ ہسا چون تہٕ میون آخرتُک منزل بنایہِ سہل تہٕ آسان حضرت اللہ جل شانہ جل ذکرہ۔ أتھۍ عظمتس متعلق ییٚتنس یتھ مبارک موقعس پٮ۪ٹھ، جمعہ کِس موقعس پٮ۪ٹھ، سورہ بنی اسرائیلٕچ مشہوٗر معروٗف آیت ییٚتنس تلاوت کرنہٕ آیہِ۔ یِمو قرآن پوٚرمُت آسہِ، یِمو قرآن اتے وِردِ زبان تھوٚمُت آسہِ، بنی اسرائیلٕچ یہِ مشہوٗر معروٗف آیت، رب العالمین بیان فرماوان، وَلَئِن شِئْنَا لَنَذْهَبَنَّ بِالَّذِي أَوْحَيْنَا إِلَيْكَ ثُمَّ لَا تَجِدُ لَكَ بِهِ عَلَيْنَا وَكِيلًا إِلَّا رَحْمَةً مِّن رَّبِّكَ إِنَّ فَضْلَهُ كَانَ عَلَيْكَ كَبِيرًا۔ 86م تہٕ 87م آیاتِ بینات۔ اتھ منٛز تہِ عظمت ہاوان رب العالمین از حضرت رسول کریم صلی اللہ علیہ وسلم۔ رب کائنات بیان فرماوان، بوز حض عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، وَلَئِن شِئْنَا لَنَذْهَبَنَّ بِالَّذِي أَوْحَيْنَا إِلَيْكَ۔ یہِ مےٚ ژےٚ عظمت عطا کٔرٕے، یہِ کینٛژھا مےٚ تۄہہِ کُنتھ نٲزِل کوٚر، یہِ کینٛژھا مےٚ تۄہہِ کُنتھ وحی کِس صوٗرتس منٛز نٲزِل کوٚر عظمت والہِ ٹاٹھِ نبی صلی اللہ علیہ وسلم، ولئن شئنا، اگر بہٕ یژھے تہِ چیٖز ژےٚ واپس نیُن۔ توجہ تھٲیزیو مے کُنتھ۔ یورٕ گٔژھِتھ قرآن مُژرٲیزیو، قرآنِ مجیٖد مُژرٲیزیو، مِنٹن 5 پٔرۍزیو۔ ییٚمہِ ساتہٕ پانہٕ پٔرِو، پتہٕ چھُ اطمینانِ قلب حٲصِل گژھان۔ پتہٕ چھُ یہِ عمرِ انشاءاللہ یاد روزان، اتے ییٚلہِ بار بار ذہنس منٛز یی تھاونہٕ۔ رۄبِ کائنات بیان فرماوان، ولئن شئنا لنذهبن بالذی اوحینا الیک۔ اگر حض بہٕ یژھے تہِ چیٖز ژےٚ واپس نیُن، یۄس مےٚ دیُتُے ژےٚ، یۄس مےٚ عظمت ژےٚ عطا کٔرٕے، وحی کِس صوٗرتس منٛز عظمت والہِ ٹاٹھِ نبی صلی اللہ علیہ وسلم۔ اگر دھیان تھٲیِو، لچھِ بدٮ۪ن مسٲیلن نیرِ جواب، لچھِ بدٮ۪ن، کرور بدٮ۪ن مسٲیلن نیرِ جواب۔ گوٚو اکہِ طرفہٕ عظمت ہاوان رب العالمین از حضرت رسول کریم صلی اللہ علیہ وسلم۔ کائنات کیو لوٗکو، یہِ نسا چھُ عام انسان کینٛہہ تہِ، یہِ ہسا چھُ عظمت وول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کُن ہسا چھو، تُہۍ تہِ ہسا کٔرِو مےٚ پٲدٕ، مگر مےٚ ہسا سوٗز کائناتس نپ نپ کرُن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس کۄس عظمت بخشوٕ مےٚ؟ أمِس کُن چھُسو بہٕ وحی نٲزِل کران۔ امے آیتہٕ تل ثٲبت سپدان۔ اگرچہ باقٕے آیات تہِ اتھ گوٲہی لبیک کران، مگر ییٚتنس سانٮ۪ن سوالن جواب۔ مےٚ ہسا کوٚر أمِس کُن وحی نٲزِل، مگر بوٗزِو، کائنات کیو لوٗکو، اگر بہٕ یژھٕ أمِس تہِ چیٖز واپس نیُن، ولئن شئنا لنذهبن بالذی اوحینا الیک، اگر حض بہٕ یژھے تہِ چیٖز ژےٚ واپس نیُن، یہِ مےٚ وحی کِس صوٗرتس منٛز عطا کوٚرُے، عظمت والہِ ٹاٹھِ نبی صلی اللہ علیہ وسلم، لنذهبن بالذی اوحینا الیک ثم لا تجد لک بہ علینا وکیلا۔ مےٚ بغٲر نہ حض ہیٚکن کانٛہہ تہِ پتہٕ مددگار لٔبِتھ کینٛہہ تہِ۔ مےٚ بغٲر نہ حض ہیٚکی کانٛہہ سادن وول بٔنِتھ کینٛہہ تہِ۔ مےٚ بغٲر نہ حض ہیٚکی کانٛہہ مددگار بٔنِتھ کینٛہہ تہِ۔ اگر وۄنۍ مددگار ژھارِ ہن کائناتس منٛز، سُہ نہ حض ہیٚکی وقتُک کانٛہہ بادشاہ، سُہ نہ حض ہیٚکی وقتُک کانٛہہ امیر تریٖن انسان مددگار بٔنِتھ کینٛہہ تہِ۔ ہاں، ژےٚ حض چھُے، اگر وۄنۍ ضروٗرت چھُے واقعی طور مددگار، الا رحمۃ من ربک، سُہ حض چھُے صرف تہٕ صرف حضرت اللہ جل شانہ جل ذکرہ۔ سُہ حض چھُے رب العالمین سٕنٛز رحمت، سُہ حض چھُے ربِ کریم سُنٛد فضل گژھی شٲملِ حال آسُن۔ ان فضلہ کان علیک کبیرا۔ بے شک چھُے ساروی کھۄتہٕ بوٚڑ تہٕ تھوٚد رب العالمین سُنٛدُے فضل گژھی شٲملِ حال آسُن۔ یہِ آو تمہِ وقتہٕ یِم آیاتِ بینات نٲزِل کرنہٕ بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ بنی اسرائیل، یہِ چھُ 15مہِ سپارِ منٛز یہِ سوٗرٕ درج۔ بنی اسرائیل قوم اوس پتھ کُنتھ اکھ قوم اکھ۔ یِتھ کٲٹھۍ از مُسلمان ژٕ تہٕ بہٕ، یہِ چھُ سیکنڈری کوسچن، پتہٕ کانٛہہ پننِس پانس حنفی ونیا، اہل حدیث ونیا یا بیٚیہِ کُنہِ مکتبہ فکرُک دعویٰ کرن وول آسہِ۔ یہِ چھُنہٕ میٹر کران کینٛہہ۔ بنی اسرائیل قوم تہِ ہسا اوسوٕ تۄہہِ برونٛہہ اکھ قوم اکھ۔ تِم تہِ ٲسوٕ تُہنٛدۍ پٲٹھی ونان 2023 کہِ مُسلمانا، ژےٚ برونٛٹھ ہسا اوس یہِ دعویٰ کران، یہِ عقیٖدٕ اوس بیوٗٹھمُت بنی اسرائیل قومس تہِ۔ تِم تہِ ٲسۍ دپان، اگر رب العالمین جنت دی پگاہ، سُہ ہسا دی جنت صرف تہٕ صرف بنی اسرائیل قوم سٕے یوت۔ ییٚلہِ یہِ سوال اوس یِوان پرٛژھنہٕ، اچھا، تُہۍ یہِ شراب چٮ۪وان، تُہۍ یہِ زارٕ گِنٛدان، تُہۍ ڈرگ ایڈکٹ بنیمٕتۍ، تُہۍ غلط کامہِ کران، تُہۍ سوٗد خار، تُہۍ مٲلِس ماجہِ ہٕنٛدۍ نافرمان، تُہۍ ظٲلِم انسان، تُہۍ لُٹیر، تُہۍ ڈاکہٕ زٔنی کرن وٲلۍ، تُہۍ بیڈ کریکٹر، امیُک سزا ما دی تۄہہِ رۄبِ کائنات؟ تِم تہِ ٲسۍ برابر سٲنِس، یہِ أزیُک مُسلمان جواب دِوان، تی ٲسۍ تِم تہِ جواب دِوان۔ کائنات کِس رۄبس چھنہٕ یہِ لایف ہسٹری تہٕ یہِ سمری ونٕنۍ ہنٛگتہٕ منٛگ کینٛہہ۔ یہِ چھُ سانٮ۪ن دٮ۪ماغن کلاے۔ قرآنِ مجیٖد چھُ لچھِ بدٮ۪ن، کرور بدٮ۪ن، اربہٕ بدٮ۪ن، خربہٕ بدٮ۪ن مسٲیلن جواب۔ مگر کاش پرن وول، سمجھن وول گوٚژھ آسُن۔ أزکہِ مُسلمانا، ژےٚ تھوٚوُتھ پننِس پانس ناو عبدالرحمان، عبدالکریم، عبدالصمد، موجی، کوٗری، ہمشیرہ، ژےٚ تھوٚوُتھ فاطمہ کلثوم پانس ناو۔ ژےٚ دوٚپُتھ، بس ناو کِس بُنیادس پٮ۪ٹھ پگاہ یی مےٚ جنتُک دروازٕ یَلہٕ ترٛاونہٕ۔ اتہِ ہسا چھُے رب العالمینن جنتس بورڈٕے تھوٚمُت لیکھِتھ۔ فرشتن آوُے آرڈر دِنہٕ، اندر ترٲوزٮ۪ن سُے۔ اتہِ چھُے لیکھتھٕے، "اعدت للمتقین"۔ اندر تٔمِس اژُن یُس واقعی طور ایمان وول آسہِ، تقویٰ شعار آسہِ۔ ییٚمِس خوفِ خۄداے آسہِ دُنیاہس منٛز یِمن 60 تہٕ 80 ؤرین روٗدمُت برابر۔ یہِ چھُنہٕ ژےٚ تہٕ مےٚ تانۍ کینٛہہ۔ پرٛژھِو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان، "امرنی ربی بتسع"، نون کتھن ہُنٛد حُکم کوٚرُم حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ فرمونم، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، مےٚ ہسا دیُتُے رۄبِ کریمن آرڈر، تۄہہِ تہِ حظ چھُ ییٚمے سیرت مبارکہٕ سۭتۍ لیس روزُن۔ گۄڈنِچی کتھ آیَم وننہٕ، خشیت اللہ فی السر والعلانیہ۔ کھوٗژۍ زِ رب العالمینس أنٛدرٕ کنہِ تہِ تہٕ نٮ۪برٕ کنہِ تہِ، گاشس تہِ تہٕ انہِ گٹہِ تہِ۔ رٲژ ہٕنٛزِ 1 بجہِ آسٮ۪کھ بیدار، رٲژ ہٕنٛزِ 1 بجہِ آسٮ۪کھ، تمہِ ساتہٕ تہِ چھُے کھوژُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ میانہِ شانگس نوگام کہِ بزرگ دوست نوجوان، ژٕ تہٕ بہٕ باغہٕ ڈوٗرِس منٛز آسو، تمہِ ساتہٕ تہِ کھوژُن۔ اگر یہِ ہمسایہِ چھُم، بہٕ گوٚژھُس نہٕ أمِس پننہِ امہِ بیلہٕ سۭتۍ أمۍ سٕنٛز بیر ڈالُن کینٛہہ تہِ۔ کھوژُن حظ رۄبِ کائناتس أنٛدرٕ کنہِ تہِ تہٕ نٮ۪برٕ کنہِ تہِ۔ میانہِ ماجہِ اگر فکرِ ترِ، یہِ تھاوِ نہٕ اکھ نظر کورِ کُنتھ تہٕ بیاکھ نظر تھاوِ نۄشہِ کُنتھ۔ اگر نۄشہِ فکرِ ترِ، یہِ کھوژُن کیٛاہ گوٚو رۄبِ کائناتس، یہِ کرِ برابر قدر، یِتھ کٲٹھۍ یہِ 18 ایئرس تانٮ۪تھ، 18 تہٕ 20 ؤرین تامتھ ماجہِ کُنتھ شفقتٕچ نظر چھِ تھاوان۔ ییٚلہِ یہِ وٲرِو گرس منٛز وٲژ، تمہِ ساتہٕ تہِ احترام آسہِ ہش ماجہِ کران۔ چھُم اکوے غمٕے، کیٛاہ جواب دِمے در روزِ محشرے؟ کیٛازِ چھم مےٚ کٔرمٕژ پرٛٮ۪تھ ساتہٕ قرآنس دگٲیی؟ خشیت اللہ فی السر والعلانیہ۔ کھوٗژۍزیو رب العالمینس، مسجد منٛز ٲسِو یا نٮ۪برٕ کنہِ ٲسِو۔ دُکاندار اگر رب العالمینس کھوژن وول آسہِ، چور پھرور ییٖتن خریدار، یہِ دی نہٕ أمِس اوریجنل بدلہٕ ڈُپلِکیٹ چیٖز کینٛہہ تہِ۔ اگر ڈاکٹرس فکرِ ترِ یہِ کھوژُن کیٛاہ گوٚو، سُہ لاگہِ نہٕ ہنٛگ تہٕ منٛگ ٹیسٹن پٮ۪ٹھ ٹیسٹ کرٕنۍ کینٛہہ تہِ۔ ایز ٹیچر، ایز پروفیسرس ییٚلہِ یہِ فکرِ ترِ، مولویس ییٚلہِ یہِ فکرِ ترِ، مولوی خود غرضی ہُنٛد چندٕ برِ نہٕ کینٛہہ تہِ۔ مولویس تہِ آسہِ ذہنس منٛز، پگاہ چھُم یِمن کارِ کرتوٗتن حساب دیُن در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ امے ژٔج بزرگانِ دیٖنن تھتھراے سان کرٛیکھ نیٖرِتھ۔ ڈاکٹر اقبال علیہ رحمہ أکِس جایہِ فرماوان، دپان، بہ پایاں چوں رسد ایں عالمِ پیر، بہ پایاں چوں رسد ایں عالمِ پیر، شود بے پردہ ہر پوشیدہ تقدیر۔ ییٚلہِ یہِ خوفِ خۄداے چھُ ذہنس منٛز پتہٕ روزان، رۄبا، بہٕ ووتُس وۄنۍ بُجرٕ کٮ۪ن ایامن، وۄنۍ سٲرٕے کمزوری ہیٚژٕن نٔنۍ نیرٕنۍ۔ بہٕ کیٛاہ جواب دِمے؟ مےٚ حض چھُے پگاہ چانہِ دربار کھڑا گژھُن۔ مکُن رسوا حضورِ خواجہ مارا۔ مےٚ حض چھُ یقیٖن، پگاہ ییٚلہِ روزِ محشر برپا سپدِ، تتہِ آسٮ۪م برونٛہہ کنہِ کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ طرفہ ییٚلہِ میون دفتر یی کھولنہٕ، اکہِ طرفہٕ ییٚلہِ میون نامہ اعمال یی کھولنہٕ، مکُن رسوا حضورِ خواجہ مارا، نگاہِ من زِ چشمِ او نہاں گیر۔ رۄبا، مِنت تھٲیزٮ۪م، یِنہٕ میانٮ۪ن سیاہ کارِ کرتوٗتن کُن تتہِ نظر پیٚیہِ حضرت رسول کریٖمس صلی اللہ علیہ وسلمس، دپہِ، میونے اوسُکھ اُمتی، ماجہِ اوسکھا خبر ہٮ۪وان، میونے اوسُکھ اُمتی، مٲلِس اوسکھا خبر ہٮ۪وان، میونے اوسُکھ اُمتی، پانٛژن وقتن اوسکھا مسجد دروازٕ تراوان، میونے اوسُکھ اُمتی، ژٕ اوسکھا دُنیہکِس فیلڈس منٛز تہِ صاف و شفاف پٲٹھۍ پکان، میونے اوسُکھ اُمتی، دُنیاہس منٛز ژٕ ما بنیوکھ ڈرگ ایڈکٹ، ژٕ ما بنیوکھ شراب خور، ژٕ ما بنیوکھ بُرٕ کامہِ کرن وول۔ مگر واے سو یہِ قٕسمت، واے سو یہِ قٕسمت۔ أزکِس مُسلمانس کیٛاہ ونو؟ میانہِ مُسلمان بایہِ، دوست، بُزرگ، نوجوان، ژٕ تہٕ بہٕ مِٹے صفحۂ ہستی پٮ۪ٹھ۔ یُس رۄب چون تہٕ میون کائناتس منٛز اوس بنیومُت، مگر سُہ رۄب، سُہ ہسا ژھُن اسہِ آز ساروٕے مُسلمانو آز لتہٕ مۄنٛجہِ کٔرِتھ۔ کمہِ موٗجوٗب؟ کمہِ وجہ؟ A guilty man fears his own shadow. قصوٗروارس چھِ پننی ژھاے آسان۔ ژٕ تہٕ بہٕ کر بنے وفادار؟ چٲنۍ تہٕ میٲنۍ مسجد روغن کٔرِتھ آسان، مگر پرن وول نہٕ، نماز پرن وول نہٕ کانٛہہ۔ 8 کا 60 کا 365 کا۔ ہاں، جمعہ دۄہ یِمو زرکہٕ برکہٕ لباس لٲگِتھ، عیٖز دۄہ یِمو زرکہٕ برکہٕ لباس لٲگِتھ، ہاں، سینٹ مٔتھِتھ، مگر ییٚلہِ أسۍ وٕچھان، ہاں، رہ گئی رسمِ اذاں، روحِ بلالی نہ رہی۔ ولئن شئنا لنذهبن بالذی اوحینا الیک۔ سورہ بنی اسرائیل، بنی اسرائیل قومس تہِ ہسا گوٚو یِہوٚے وجہ۔ آز وٕچھتو تِم کتہِ چھِ، تِم کیازِ مِٹے صفحۂ ہستی پٮ۪ٹھ؟ یہِ چھُ سوالیہ نشان چٲنِس تہٕ میٲنِس دٮ۪ماغس۔ یہِ چھُ نوٹ آف انٹراگیشن چٲنِس تہٕ میٲنِس دٮ۪ماغس۔ تِم تہِ ٲسۍ وۄنۍ تُہنٛدۍ پٲٹھۍ ونان توٚتام، اگر جنت دی رب العالمین، سُہ دی بنی اسرائیل لوٗکن۔ مگر تِمن ییٚلہِ وننہٕ آو، تُہۍ یِم بُرٕ کامہِ کران چھِو، امیُک سزا ما دی رب العالمین؟ تِم تہِ کیٛاہ ٲسۍ ونان؟ قرآنِ مجیدٕے مُژرٲیِو۔ قرآنٕے دِوان جواب۔ بوز حض عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ تِم کیٛاہ ٲسۍ ونان؟ "لن تمسنا النار الا ایاما معدودات۔" ہرگز تہِ جہنمُک نار پورِ نہٕ اسہِ بنی اسرائیل لوٗکن کینٛہہ۔ کیٛازِ؟ ہاں؟ الا ایاما معدودات۔ وۄنۍ اگر یِم بُرٕ کامہِ چھِ اسہِ کرِمژ، کٲنٛسہِ ظُلم کوٚرمُت، کٲنٛسہِ ہُنٛد جبرن زٔمیٖن مرلہٕ کھیوٚمُت، کٲنٛسہِ دُکان کھیوٚمُت، کٲنٛسہِ بدل کانٛہہ چیٖز کوٚرمُت، ہاں؟ امیُک سزا زیادٕ دی نہٕ رۄبِ کائنات کینٛہہ، الا ایاما معدودات، أنٛگجن پٮ۪ٹھ گٔنٛزراوٕنۍ لایق دۄہ۔ یتھ میٲنۍ سٹوڈنٹ، یِم میٲنۍ میتھمیٹکس سٹوڈنٹ جامیٹری منٛز ونان، سُے سُہ معموٗلی ٹینجنٹ ٹو اے سرکل۔ ہاں؟ معموٗلی ٹچ ہنا، زیادٕ کالس نہ حض، اوکُن ہایی یوت رب العالمین، بیٚیہِ ترٛایی جنتس۔ یی چھُ یِہوٚے عقیٖدٕ آز مُسلمانس۔ مُسلمان تہِ بنیو بے نمٲز، مُسلمان بنیو بے زکات، مُسلمان بنیو دُہلہِ کھاو، مُسلمان بنیو سوٗد کھار، مُسلمان بنیو مٲلِس ماجہِ ہُنٛد نافرمان، مول موج تہِ، سُہ تہِ قصوٗروار، سُہ تہِ چھُنہٕ سۄ تربیت پننٮ۪ن اولادن دِوان کینٛہہ۔ آز کیٛاہ گِلہٕ شِکوٕ کرِ مول موج؟ ہاں؟ یہِ کیٛاہ ونہِ، مےٚ حض درٛاو اولاد نافلک۔ اولاد سُنٛد نافلک آسنُک گۄڈٕنیُک یُس ذمہٕ دار، سُہ ہسا چھُ مول موج۔ مروا اولادکم بالصلاۃ وهم ابناء سبع سنین۔ ابو داؤد کہِ حوالہٕ بیان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلمن، پننٮ۪ن اولادن دِیِو تربیت، یُتھُے تِم 7 وُہٕرۍ واتن، تِم ہیٚچھنٲیِوکھ نماز، تِم ہیٚچھنٲیِوکھ وضوٗ کرُن، تِم ہیٚچھنٲیِوکھ غسل کرُن۔ کوٗر چھے برونٛہہ کنہِ، یہِ چھے شیٖر خار بچی، أمِس چھُکھ اکہِ طرفہٕ لیز تہٕ کُرکُرے دِوان دِس، مگر بیٚیہِ طرفہٕ چھُ یہِ ہاوُن، گوٚبریا، لیز تہِ دِمے بہٕ، بہٕ حض دِمے 20 رۄپین ہُنٛد، 30 رۄپین ہُنٛد، مگر کوٗرِ لۄکٹہِ جِگرا، وَلہٕ بہٕ ہاوے غسل کِتھ کٲٹھۍ ٲسۍ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلِس ییٚلہِ نہٕ معٲفی گژھٮ۪م دِنۍ، مٲلِس ییٚلہِ نہٕ 60 وُہرِس تہِ توٚگ پانس وضوٗ تہٕ غسل کرُن، تربیت کیٛاہ میلہِ؟ اولاد کتہِ میلہِ؟ یہِ ٲس تربیت حضرت ابراہیم علیہ السلامن دِژمٕژ۔ بٔڑ عیٖد چھنہٕ ناٹہٕ گاڈے یوت کھیٚنہِ کینٛہہ، بٔڑ عیٖد چھِ یی ہیٚچھناوان۔ بُجرٕکٮ۪ن ایامن تام دیُتُے نہٕ مےٚ تٔمِس اولادٕ کینٛہہ تہِ، مگر رۄبس کوٚرُن زارٕ پار بُجرٕکٮ۪ن ایامن تام تہِ، رب هب لي من الصالحين۔ کائنات کہِ رۄبا، مےٚ کر تہٕ صالح اولاد عطا۔ یہِ نا گوٚوُے دٔچھُن کھووُر منٛگنہِ کینٛہہ تہِ۔ أمِس اوسُے راسخ اعتقاد، واقعی طور دِنہٕ وول حضرت اللہ جل شانہ جل ذکرہ۔ أزیُک کیٛاہ مُسلمان؟ اَکہِ طرفہٕ وردانہٕ گژھان، بیٚیہِ طرفہٕ دَپان، بہٕ حض چھُس سُہ توحیٖد پالن وول۔ یہِ کیٛاہ وَنہِ؟ أمۍ نہ حض ترٛووُے رۄبہٕ سٕنٛدۍ دامنہٕ بغٲر بیٚیہِ کانٛہہ دامن روٚٹُن نہٕ کینٛہہ تہِ۔ أمۍ حض روٚٹُے وٲحد تہٕ وٲحد رۄبِ کائنات سُنٛد دامن۔ ییٚلہِ واقعی طور ٹیسٹ گوٚو مُکمل، کائناتُک رۄب ییٚلہِ برکرم آو، اگرچہِ قرآنِ مجیدن کُنہِ جایہِ وٲنٛس چھُکو نہٕ کینٛہہ تہِ، عمر چھُکو نہٕ کینٛہہ تہِ، بل بایبل تہٕ تلموٗدٕچ روایت، اکھ روایت 86 ؤری، بیٛاکھ روایت 100 ؤری ٲس عمرِ مبارک امہِ ساتہٕ حضرت ابراہیم علیہ السلامس، ییٚمہِ ساتہٕ کائناتُک رۄب برکرم آو، فبشرناہ بغلام حلیم۔ اے ابراہیم علیہ السلام، روز خۄش، مےٚ کوٚرُے صالح اولاد عطا۔ اولادس ییٚلہِ تربیت میلے، اولادس آو ٹیٖن ایجی منٛز وننہٕ، گوٚبریو، لۄکٹہِ جگرس آو وننہٕ، گوٚبریو، مےٚ آو وٕچھ خواب، انی اذبحک، زن بہٕ ژٕ ذبیح کرن، فانظر ماذا تریٰ۔ تلہ گوٚبرٕ، ژٕ دِ مےٚ پنٕنۍ راے۔ اتہِ چھُ پتہٕ تیُتھُے پھل میلان، اتہِ چھُ پتہٕ تیُتھُے ثمرٕ میلان۔ ہاں؟ ییٚلہِ نہٕ باغس آسہِ دوہٕے کوٚرمُت تہٕ آز چھِ ٹیچہِ نظرِ گژھان، as you sow so shall you reap۔ جیسا تم بوو گے ویسا تم کاٹو گے۔ تی چھُ ژَٹُن تیٚلہِ۔ ہاں؟ یہِ کوٚرمُت آسہِ، مول کتھ کرِ گِلہٕ، موج کتھ کرِ گِلہٕ؟ کوٗر درٛایہِ نافلک، اولاد درٛاو، لڑکہٕ درٛاو نافلک۔ مولا، میٲنۍ موجی، قصوٗر وار چھِ ژٕ تہٕ بہٕ۔ اسہِ دِژ نہٕ اولادن سۄ تربیت کینٛہہ۔ از چھُ اولادن پتہٕ، اللہ تعالیٰ بچٲیِن تمے موٗجوٗب تِم۔ تِم چھِ پتہٕ بعض اوقات لال چوکس منٛز، بعض اوقات بیٚیِس جایہِ بازر گرم کران تمے نٔوۍ۔ ییٚلہِ تربیت ٲس اولادس، قال یا ابت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ تربیت آسان کینٛہہ۔ یہِ چھُ تربیتُک فقدان اولہٕ پٮ۪ٹھے ییٚلہِ قٲیِم یی کرنہٕ۔ یہِ عظمت دِژ ربِ کائناتن حضرت رسول کریم صلی اللہ علیہ وسلم، ورنہ بنی اسرائیل قوم تہِ ہسا گوٚو تباہ۔ تِمو تہِ ہسا ونیاو، ہرگز تہِ اژو نہٕ أسۍ جنت جہنمس کینٛہہ تہِ، مگر تِمن تہِ حض ووٚنُے مےٚ عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ تِمن تہِ حض آوُے بنی اسرائیل قومس تہِ یِہوے جواب وننہٕ، اوفوا بعہدی اوف بعہدکم، ییٚلہِ تُہۍ میٲنۍ وعدٕ کٔرِو پوٗرٕ، بہٕ کرٕ تُہنٛدۍ وعدٕ پوٗرٕ۔ اسہِ ییٚلہِ نہٕ سُہ چیٖز اپنووُے، مسلمانا، میانہِ لختِ جگرا، میانہِ کرٛیٚہن ماز کھانٹیا، میانہِ بزرگا، میانہِ دوستا، میانہِ نوجوانا، أسۍ چھِنہٕ وُنہِ تہِ ٹسے مس گژھان کینٛہہ۔ أسۍ چھِنہٕ وُنہِ تہِ پننہِ نِش ہنا یہِ ہٹ دھرمی نِش باز یِوان کینٛہہ۔ اسے کائناتٕکۍ رۄبن دِژاو یُتھ ہیوٗ برگزیدٕ پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس کائناتٕکۍ رۄبن ووٚن، مےٚ حض دِژٕے ژےٚ عظمت، عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، مگر ببرکتَے قرآنِ مجید۔ یہِ قرآنِ مجید حض، وَلَئِن شِئْنَا لَنَذْهَبَنَّ بِالَّذِي أَوْحَيْنَا إِلَيْكَ۔ ہرگاہ بہٕ یژھے یہِ واپس نیُن، یہِ قرآن تہٕ حدیث۔ ہرگاہ بہٕ یژھے یہِ واپس نیُن۔ ثُمَّ لَا تَجِدُوا لَكَ بِهِ عَلَيْنَا وَكِيلًا۔ مےٚ بغٲر نہٕ از کائناتس منٛز کُنہِ جایہِ لبہِ ہن مددگار تہٕ سادن وول کانٛہہ تہِ۔ بالفاظ دیگر، یہِ آو تِمن دۄہن یِم آیاتِ بینات از برونٛٹھ 1450 ؤری نازل کرنہٕ۔ مگر میانہِ مسلمان بایہِ، از چھُ یِوان چٲنِس تہٕ میٲنِس دِلس یِہوٚے کلایہِ کرنہٕ۔ اگر تۄہہِ تہِ چھُو سادن وول ضروٗرت، اگر تۄہہِ تہِ چھُو مددگار ضروٗرت، تُہۍ کیازِ چھِو دٔچھُن کھووُر مدد ژھارنہِ گژھان؟ نہ ہیٚکہِ وٕ مولوی صٲب مدد کٔرِتھ، نہ ہیٚکہِ وٕ بیٚیہِ کانٛہہ صٲب مدد کٔرِتھ۔ الا رحمة من ربك، اگر واقعی طور سادن وول چھُو ضروٗرت، اگر واقعی طور کامیٲبی چھو ضروٗرت، اگر واقعی طور عزتُک مقام چھُو ضروٗرت، الا رحمة من ربك، تیٚلہِ ژھٲرِو رب العالمین سٕنٛز وحدانیت، تیٚلہِ ژھٲرِو رب العالمین سُنٛد مدد۔ یِہوٚے مدد گژھِ وٕ شٲملِ حال روزُن۔ مےٚ ہسا کوٚر وٕ مدد، ربِ کائناتن کوٚر مدد چٲنِس تہٕ میٲنِس غمخوار حضرت رسول کریمس صلی اللہ علیہ وسلم۔ تُہۍ چھِو نا قرونِ اولیٰہس کُن نظر تراوان؟ تتہِ کیٛاہ اوس تیٚلہِ نظرِ گژھان؟ حتیٰ کہ حالات ٲسۍ تِم تہِ مکہ شریفس منٛز، یتھ مکہ شریفس منٛز تولد سپدے، خانہ کعبس منٛز تولد سپدے محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالات واقعات ٲسۍ چانہِ تہٕ میانہِ کھۄتہٕ دِگرگوٗن۔ حالات واقعات ٲسۍ چانہِ تہٕ میانہِ کھۄتہٕ خطرناک۔ أمِس ہسا پیوٚو آبٲیی وطن تہِ ترٛاوُن۔ ییٚمہِ ساتہٕ بالہٕ تھوٚنۍ کِنٮ۪تھ گٔے، راوی روایت کران، سۭتۍ اوس یارِ غار ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مکہ شریفس کُن اتے واپس مخاطب سپدے، اما یار کرن عرض، ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ہتہٕ حض لوٚگ یہِ حض میون مول موج فدا، نہ حض تُہۍ کیازِ واپس نظرِ دِوان؟ فرمونس، اے مکہ، قسم خداے سُنٛد، مےٚ اوسُکھ سٮ۪ٹھاہ ٹوٹھ، مگر کاش اتہِ کیو روزن والیو آسہِ روزنہٕ دیُتمُت حضرت رسول کریمس صلی اللہ علیہ وسلمس، تیٚلہِ نیرِ ہے نہٕ مکہ شریف منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ مدینہ منورہ وٲتۍ، اتہِ تہِ دیُت نہٕ یہوٗدیو تہٕ نصاراو تہٕ منافقو قرار سان، سکوٗن سان بیہنہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ کائناتُک رۄبا روٗد وۄنۍ أمۍ سُنٛد فضل شٲملِ حال۔ حتیٰ کہ حالات واقعات ٲسۍ ژےٚ تہٕ مےٚ، یِم حالات واقعات چھِ گژھان از نظرِ، امہِ کھۄتہٕ تہِ سخت تریٖن حالات ٲسۍ وۄنۍ حضرت رسول کریمس صلی اللہ علیہ وسلمس، یتھ متعلق کائناتٕکۍ رۄبن فرمووُس، الا رحمة من ربك إن فضله كان عليك كبيرا۔ واقعی طور اتھ حالتس منٛز تہِ ژےٚ حض گژھی مددگار لبنہٕ یُن، رب العالمین سُنٛد فضل گژھی شٲملِ حال روزُن۔ تیٚلہِ حض میلی کامیٲبی، سُہ میدانِ احد ٲسِن، سُہ میدانِ بدر ٲسِن، سُہ فتح مکہ ٲسِن، الا رحمة من ربك إن فضله كان عليك كبيرا۔ واقعی طور پرٛٮ۪تھ ساتہٕ گژھی رب العالمین سُنٛد فضل شٲملِ حال آسُن۔ یہِ عظمت دِژ رۄبِ کائناتن چٲنِس تہٕ میٲنِس غمخوار حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ ژےٚ تہٕ مےٚ تہِ آو یی وننہٕ، واقعی طور اگر تۄہہِ تہِ چھُو کامیٲبی ضروٗرت، عزت ضروٗرت، میٲنِس مٲلِس میانہِ ماجہِ کامیٲبی ضروٗرت، میٲنِس مٲلِس میانہِ ماجہِ اگر زن گرٕ آباد کرنُک ضروٗرت چھُ، پنٕنۍ اولاد آباد کرنُک ضروٗرت چھُ، تیٚلہِ چھُنہٕ چارے امہِ بغٲر کینٛہہ تہِ۔ واقعی طور تیٚلہِ چھُ ژےٚ تہٕ مےٚ عملی طور ثٲبت دیُن کٔرِتھ پرٛٮ۪تھ مرحلس پٮ۪ٹھ، پرٛٮ۪تھ پڑاوس پٮ۪ٹھ، پرٛٮ۪تھ قدمس پٮ۪ٹھ ژٕ تہٕ بہٕ گٔژھۍ واقعی طور آسٕنۍ وفادار، وفا شعار تتھ فرمانس۔ یہِ فرمان ترٲوِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمے کریام حدیث مبارک عرض ابتداءس اندر تہنٛدِس خدمتس اندر، بخاری کہِ حوالہٕ، بروایت حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، کتاب الاعتصام کہِ حوالہٕ بیان کوٚر حضرت رسول کریمن صلی اللہ علیہ وسلم، اذا نهيتكم عن شيء فاجتنبوه۔ یارو، میانیو وفادار ساتھیو، زبٲنی یوت ناو چلوٕ دعویٰ کرُن کینٛہہ تہِ۔ فرمووُکھ، ییٚلہِ بہٕ تۄہہِ کُنہِ چیٖزٕ نِش رُکنُک آرڈر دِمہو، ییٚلہِ بہٕ تۄہہِ آرڈر دِمہو کُنہِ چیٖزٕ نِش واپس روزنُک، پتھ روزنُک، تیٚلہِ ہسا کٔرۍزیو واقعی طور تمہِ نِش اجتناب۔ کُس کرِ آز؟ ہاں؟ اکہِ طرفہٕ فیس بُک تہِ چلاوان، اکہِ طرفہٕ راتھ دۄہ بوزان واز، مگر آز سٲری علی ہذا القیاس کُنہِ کُنہِ جایہِ کانٛہہ پرہیزگارا نظرِ گژھان، مگر آز بزرگ تہِ آز بے عمل، آز نوجوان تہِ بے عمل، آز موج تہِ بے عمل، آز مولوی تہِ بے عمل۔ تن همه داغ داغ شد، پنبه کجا کجا نهم۔ یہِ گوٚژھ جسمس أکِس جایہِ زخم آسُن لوٚگمُت، میڈیکل شاپس پٮ۪ٹھ نِمہون تہٕ فرسٹ ایڈ کرہوس۔ مگر یاو چھُ سورُے جسمٕے زخم آلوٗد گوٚمُت۔ ییٚتہِ چھُو نہٕ پھمبہٕ ٹُکرو سۭتۍ اندان کینٛہہ، ییٚتہِ چھُو نہٕ فرسٹ ایڈ سۭتۍ اندان کینٛہہ۔ ییٚتہِ چھُ مول غلط، ییٚتہِ چھِ موج غلط، ییٚتہِ چھُ ماسٹر غلط، ییٚتہِ چھُ مولوی غلط، ییٚتہِ چھُ ڈاکٹر غلط، ییٚتہِ چھُ امام غلط، ییٚتہِ چھُ مقتدی غلط۔ ژٕ کتھ چیٖزس کرکھ علاج؟ اگر واقعی طور کامیٲبی ضروٗرت چھِ۔ امہِ بغٲر چھُنہٕ چارے۔ اگر پنُن آخرتُک منزل بہتریٖن بناوُن چھُ، تیٚلہِ چھُ back to Islam, back to Islam۔ تیٚلہِ چھُے میانہِ بُزرگا، دوستا، نوجوانا، سیرت اپناوٕنۍ گٔے یِہوٚے، ربیع الاول مانُن گوٚو یِہوٚے۔ یہِ چھُنہٕ وَن ڈے چوٗنہٕ چھکنہٕ سۭتۍ کینٛہہ، یہِ چھُنہٕ وَن ڈے ہٕے یوت کینٛہہ، یہِ چھُنہٕ T20 یوت کینٛہہ، تیٚلہِ چھُ تھرٛوٗ آوُٹ لایف۔ بہار ہو کہ خزاں، لا الہ الا اللہ۔ مُسلمانس وندٕ رٮ۪تہٕ کول ہِشی کتھا۔ مُسلمانس مسجد منٛز تہِ کھوژُن رۄبِ کائناتس، مُسلمانس دُکانس پٮ۪ٹھ تہِ کھوژُن رۄبِ کائنات۔ بیان کوٚر حضرت رسول کریم صلی اللہ علیہ وسلم، "وَإِذَا أَمَرْتُكُمْ بِأَمْرٍ فَأْتُوا مِنْهُ مَا اسْتَطَعْتُمْ۔" میانیو یارو، ییٚلہِ بہٕ کُنہِ کتھِ ہُنٛد حُکم آسو کران، یوٚتام زن چلوٕ، توٚتام چھو تتھ پٮ۪ٹھ عمل پیرا سپدُن۔ ییٚتہِ چھِ بدلٕے چیٖزا اَسہِ نظرِ گژھان۔ تمے فرموو بیٚیِس حدیث مبارکس منٛز حضرت رسول کریم صلی اللہ علیہ وسلم، کتاب الاعتصام کے حوالہٕ، بخاری کے حوالہٕ، بروایت حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ دپان فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، "کل امتی یدخلون الجنہ۔" فرمووُکھ، یارو، میٲنۍ سورُے، میٲنۍ تمام تِم اُمتی گژھن جنتس، الا من ابا، صرف نہٕ ابا لوٗکھ کینٛہہ تہِ۔ عرض آو کرنہٕ عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ لوٚگ یہِ حض سون مول موج فدا۔ عظمت والہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ قیل ومن یابا۔ عرض آو کرنہٕ، کم حض گٔے یِم ابا لوٗکھ، یِم یابا لوٗکھ کم حض گٔے؟ قال من اطاعنی دخل الجنہ۔ ییٚمۍ واقعی طور میٲنۍ اطاعت کٔر، چاہے سُہ نمازِ منٛز آسہِ، چاہے سُہ وضو کرنس منٛز آسہِ، چاہے سُہ کلمات پرنس منٛز آسہِ، چاہے سُہ درود پرنس منٛز آسہِ، چاہے سُہ دُنیاہس منٛز کُنہِ تہِ جایہِ قدم تراون وول آسہِ۔ فرمووُکھ، ییٚمۍ زن، قال من اطاعنی، ییٚمۍ میٲنۍ اطاعت کٔر دُنیہکِس پرٛٮ۪تھ فیلڈس اندر، سُہ نماز ٲسِن، سُہ روزٕ ٲسِن، سُہ زکوٰۃ ٲسِن، سُہ حجُک مقام ٲسِن، سُہ دُنیاہس منٛز کانٛہہ تہِ فیلڈ ٲسِن، ییٚمۍ پرٛٮ۪تھ مرحلس پٮ۪ٹھ، پرٛٮ۪تھ قدمس پٮ۪ٹھ پتہٕ پتہٕ پوٚک قرآنِ مجیدس تہٕ حضرت رسول کریمس صلی اللہ علیہ وسلمس، دخل الجنہ، سُے اژِ وۄنۍ پگاہ جنتس منٛز۔ ومن عصانی، یُس شخص اطاعت کرِ نہٕ کینٛہہ تہِ، ییٚمۍ میٲنِس فرماونس انکار کوٚر، ییٚمۍ میٲنِس فرماونس انکار کوٚر، یُس نہٕ مےٚ پتہٕ پتہٕ پوٚک کینٛہہ، میٲنِس تعلیٖمِ مبارکس پتہٕ پتہٕ پوٚک کینٛہہ تہِ، فقد ابا، تِمے گٔے ابا لوٗکھ، تِمے چھِ انکار کرن وٲلۍ لوٗکھ۔ تمے ووٚن قرآنِ مجیدن سورہ حشر کہِ حوالہٕ، ژھوٚرُے ونُن نہٕ کینٛہہ، مےٚ ہسا چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو بہٕ ونہو، ؤلِو بہٕ ونہو، کٔمِس چھُ واقعی طور، کٔمِس چھُ واقعی طور ٹوٹھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ تٔمۍ سٕے انسانس، ییٚمیُک حکم کوٚروٕ حضرت رسول کریم صلی اللہ علیہ وسلمو۔ انسان گوٚژھ، اُمتی میون گوٚژھ برابر تتھ فالوور آسُن، سُہ ہسا گوٚژھ تی رٹن وول آسُن۔ ہاں؟ ییٚمۍ انکار کوٚر، ییٚمۍ انکار کوٚر پننہِ روزمرہ زندگی منٛز تتھ فرمانس، یہِ فرمان ترٲوِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ اگر زبٲنۍ کوتاہ تہِ دعویٰ کرِ، تٔمِس چھُو نہٕ ٹوٹھ حضرت رسول کریم صلی اللہ علیہ وسلم۔ تمے فرمووُکھ تتھ حدیث مبارکس منٛز، محدثینو دیُت صحیح درجُک قرار حدیث مبارک۔ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، "لا تطرونی کما اطرت النصاریٰ"، مےٚ سۭتۍ کٔرۍزیو نہٕ تِتھ کٲٹھۍ محبت کینٛہہ یِتھ کٲٹھۍ عیسایو کوٚر محبت حضرت عیسیٰ علیہ السلامس سۭتۍ۔ "لا تطرونی کما اطرت النصاریٰ"، مےٚ سۭتۍ کٔرۍزیو نہٕ تِتھ کٲٹھۍ محبت کینٛہہ یِتھ کٲٹھۍ عیسایو کوٚر محبت حضرت عیسیٰ علیہ السلامس سۭتۍ۔ تِمو کیٛاہ کوٚر محبت؟ تِمو دوٚپ، گۄڈٕنیتھ لٲجِکھ تہمت حضرت مریم علیہ السلامس، دوٚپہس، "یہِ بچہِ کتہِ اوٚنُتھ؟" مگر بچن ییٚلہِ منزلس منٛزٕے کتھٕ لاجہِ کرنہِ، بچن ییٚلہِ میٚژِ تُجن لاجہِ پھۄکھ دیُن، اتے ییٚلہِ وٕچھُکھ یِم جانور صوٗرتس منٛز وُڑان، اتے ییٚلہِ أمۍ حضرت عیسیٰ علیہ السلامن، أمۍ بچن ییٚلہِ اتے مادر زاد أنۍ یِم زٲمٕتۍ ٲسۍ، ییٚلہِ اتھٕ ڈولنکھ، تِمن آو گاش۔ یِمو دوٚپ، "نہ، یہِ گژھِ نہٕ، خۄدا نخواستہٕ۔" اوٚتانۍ دوٚپُکھ، "ہے، یہِ ہسا چھُ نعوذ باللہ، نعوذ باللہ بدکٲری سۭتۍ زامُت"، مگر وۄنۍ دوٚپُکھ، ییٚلہِ أمۍ یِم کرامت ہایہِ، ییٚلہِ أمۍ یِم معجزات ہٲے، دوٚپُکھ، "یہِ گژھِ نہٕ عام انسان آسُن کینٛہہ۔" اتے گٔے یِمن زٕ جمٲژ، اکھ دوٚپُکھ، اکھ وٲتۍ، دوٚپُکھ، "ابن اللہ، یہِ چھُ خۄدایہِ سُنٛد نیٚچوٗ۔" ہاں، تِمن باسیو، اسہِ دیُت أمِس تھزرٕے پہمتھ۔ بیٛاکھ جماعت ؤژھٕکھ، دوٚپہکھ، "نہ، تۄہہِ چھُو نہ فِکرِ تران، یہِ چھُ میٚژِ تُجن پھۄکھ دِوان، یِم چھِ جانور صوٗرتس منٛز وُڑان، یہِ ہسا چھُ عین اللہ، یہِ چھُ عٲنی خۄداے۔ اگر أزکہِ پٮ۪ٹھ منٛگُن آسہِ، سُہ منٛگو حضرت عیسیٰ علیہ السلامس۔" مگر تٔتھۍ کوٚر منع حضرت رسول کریم صلی اللہ علیہ وسلمو، "مےٚ سۭتۍ کٔرۍزیو نہٕ تِتھ کٲٹھۍ محبت کینٛہہ۔ فقولوا اشہدوا عبد اللہ و رسولہ۔" اگر محبت چھُ از حضرت رسول کریم صلی اللہ علیہ وسلم، تیٚلہِ ہسا ؤنۍزیو یی، یہِ چھُ خۄداے تعالیٰ سُنٛد برگزیدٕ بندٕ، بیٚیہِ چھُ یہِ حظ یہِ عظمت وول پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمے تعلیٖم مطابق پکُن، واقعی طور ژےٚ تہٕ مےٚ تہِ دی کامیٲبی رۄبِ کاینات، ژےٚ تہٕ مےٚ تہِ دی گرس منٛز تہِ میٲنِس بُزرگس، میانہِ ماجہِ، کورِ ہمشیرس عزت، مگر کر back to Islam, back to Islam, study Islam, love Islam, stay close to Islam, it will